برادرانِ کرام، عزیز بھائیو، دوستو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ ہن چھِ أسۍ امت وسط بنومٕتۍ اور خیر امت بنومٕتۍ۔ یُس نبی یتھ امتس دِنہٕ آو، یعنی یۄس امت ییٚمِس نبی سٕنٛدِس، ییٚمِس نبیَس تحت آیہِ، سُہ نبیو منٛز اعلیٰ، یِتھے کٔنۍ چھِ یہِ اُمت تہِ اُمتو منٛز اعلیٰ۔ یِتھے کٔنۍ چھِ ییٚمہِ اُمتٕکۍ اعمال تہِ اعلیٰ۔ ییٚمہِ اُمت کٮ۪ن اعمالن تہِ چھُ اللہ تبارک و تعالیٰ ہس نِش واریاہ زیادٕ ویلیو۔ بہرحال، قرآن کریمن دِژ اَسہِ ہمیشہ پانہٕ بیٚیہِ أکِس اکھ ایٖمانِ کٲملٕچ تہٕ ایٖمانٕچ تلقیٖن کرنٕچ، أکِس اکھ ایٖمانٕچ دعوت دِنٕچ ہمیشہ دعوت۔ سورۃ العصر، یُس تۄہہِ برونٛہہ کنہِ مےٚ تلاوت کوٚر، اللہ تبارک و تعالیٰ ہن کٔرۍ اتھ منٛز ژور جُز بیان۔ یعنی اگر انسانس خسارٕ نِش بچُن چھُ، تٔمِس چھِ ژور کامہِ ضروٗری کرٕنۍ۔ نمبر 1، ایمان باللہ۔ نمبر 2، عمل صالح۔ نمبر 3، تواصی بالحق۔ نمبر 4، تواصی بالصبر۔ بہرحال، پٔتمہِ جمعہ تہِ کریٛاو مےٚ عرض تواصی بالصبرس متعلق۔ کوٗشش کرو، یِتھ کٔنۍ مےٚ وعدٕ چھُ کوٚرمُت، آز تہِ کرو تَمِچ تھوڑا سا بیٚیہِ وضاحت۔ صبر یُس چھُ، نبی علیہ السلامو فرمو، "الصبر ضیاء۔" صبر چھُ سُہ چیٖز یُس أکِس مومِنس وتھ چھُ ہاوان، مومِنس روشنی چھُ ہاوان، مومِنس منور چھُ کران۔ صبر چھُ نصف الایمان۔ صبر چھُ اللہ تعالیٰ ہس ٹوٹھ، تہٕ صبر کرن وول تہِ چھُ اللہ تبارک و تعالیٰ ہس ٹوٹھ۔ اللہ تعالیٰ ہن کوٚر قرآن کریمس منٛز پننِس أکِس نبی خاص طور پر تِہُنٛد ذکر، حضرت ایوب علیہ الصلوۃ والسلامن ہُنٛد۔ لاسٹس فرمونس، "انا وجدناہ صابرا"، اسہِ ہسا لوٚب حضرت ایوب علیہ السلام صبر کرن والٮ۪ن منٛز۔ رسول کریم صلی اللہ علیہ وسلمن آو حکم کرنہٕ، "فاصبر کما صبر اولو العزم من الرسل۔" یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو صبر تِتھے کٲٹھۍ، یِتھ کٔنۍ میانیو برگزیدٕ انبیاء کرامو کوٚر۔ صبر کتھ چھِ ونان؟ عموماً چھُ اسہِ سمجھمُت صبر گوٚو یہِ زِ انسانس اگر چپٲز تہِ پٮ۪ن، یہِ دِیہِ نہٕ واپس جواب۔ اگر أمِس لٮ۪کہٕ تہِ پٮ۪ن، تھۄکہٕ تہِ پٮ۪ن، یہِ دِیہِ نہٕ جواب۔ یِہوٚے کیٛاہ گوٚو صبر؟ پنُن پان لژھِ منٛز تھاوُن، یتھ چھِنہٕ ونان صبر۔ مُصیبت یی، پتہٕ نہٕ اورٕ یورٕ کرُن کینٛہہ، بس ژھۄپہٕ کٔرِتھ بِہُن، یِہوٚے گوٚو صبر۔ نہ، صبر چھِنہٕ اتھ ونان کینٛہہ۔ اگر صبرُک گوٗج أسۍ کڑو، صبر چھُ ونان ڈٔٹِتھ روزنس، ڈٔٹِتھ روزنس۔ کتھ پٮ۪ٹھ؟ حق چہِ وتہِ پٮ۪ٹھ ڈٔٹِتھ روزنس۔ مےٚ چھُ کانٛہہ فٲصلہٕ نیومُت، مےٚ چھُ کانٛہہ ڈیسیجن نیومُت، مےٚ چھِ کانٛہہ وتھ لٔبمٕژ تہٕ رٔٹمٕژ، تتھ پٮ۪ٹھ چھُ مےٚ ڈٔٹِتھ روزُن۔ اتھ منٛز اگر مےٚ خواہشاتِ نفس کینٛہہ تہِ ونن، دُنیہُک ماحول کینٛہہ تہِ ونہِ، سوسایٹی کینٛہہ تہِ ونہِ، بہٕ ترٛاوٕ نہٕ سۄ وتھ کِہیٖنۍ۔ یِہوٚے کیٛاہ گوٚو صبر؟ اتھ حق چہِ وتہِ پٮ۪ٹھ خواہشاتِ نفس قربان کرُن، اتھ ونو صبر۔ رسول کریم صلی اللہ علیہ وسلم فرمووُکھ، مومن چھُنہٕ زٕہٕنۍ تہِ نۄقصانس منٛز۔ اگر أمِس فٲیدٕ چھُ واتان، یہِ چھُ شُکُر کران۔ اگر أمِس نۄقصان چھُ گژھان، یہِ چھُ کنٹرول تھاوان پنُن پان۔ ہۄتھ منٛز تہِ الحمدللہ پران، یتھ منٛز تہِ الحمدللہ علی کل حالس منٛز پران۔ ہۄتھ منٛز تہِ رۄب سُنٛد حمد، یتھ منٛز تہِ رۄب سُنٛد حمد۔ بہرحال، رسول کریم صلی اللہ علیہ وسلمن یۄس یہِ اُمت عطا آیہِ کرنہٕ، یِمن چھُ ناوٕے الحمادون، تعریف کرن وٲلۍ۔ تکالیفن منٛز، پریشٲنین منٛز، دُکھ دردن منٛز، ستاونس منٛز صبر کرن وٲلۍ۔ صبر کمو کوٚر؟ صبر کوٚر حضرت رسول عربی صلی اللہ علیہ وسلم۔ پٔتمہِ جمعہ کریاو مےٚ عرض، اللہ تبارک و تعالیٰ فرمان سورہ بقرہس منٛز، "وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ۔" أسۍ ہسا آزماوہو تُہۍ، بۄچھِ یی، تنگ دستی یی، مالٕچ تنگی، جانٕچ تنگی، پھلن ہٕنٛز تنگی، اولادن ہٕنٛز تنگی۔ وبشر الصابرین، مگر یِم انسانن اتھ منٛز صبر کوٚر، تِمن دِیِو تُہۍ خوشخبری۔ صبر چھِ ونان ڈٔٹِتھ روزنس، حق چہِ وتہِ پٮ۪ٹھ ڈٔٹِتھ روزنس، ڈلُن نہٕ کینٛہہ، پنٕنۍ حقٕچ وتھ نہٕ ترٛاوٕنۍ کِہیٖنۍ۔ یہِ ہیٚکہِ ٲسِتھ کُنہِ ساتہٕ اتھ حق چہِ وتہِ پٮ۪ٹھ پکان پکان، یہِ ہیٚکن تکالیف یِتھ۔ یُس یہِ حق چہِ وتہِ پٮ۪ٹھ پکہِ، یِم آسن بعض دفعہ کٹھِن مراحل، یِم آسن مشکل مراحل۔ یِتھ کٔنۍ مےٚ پٔتمہِ جمعہ عرض کریاو، اتھ چھِ ونان صبر علی الاطاعہ۔ اطاعتس پٮ۪ٹھ کیٛاہ کرُن؟ صبر۔ صبر۔ دوٚیِم طبقہٕ، دوٚیِم اکھ شِق صبرٕچ، سُہ گوٚو صبر علی المعصیہ۔ انسانس آیہِ گۄنہٕچ دعوت دِنہٕ، مگر گۄنہٕکۍ تقاضہٕ آیہِ برونٛہہ کُن۔ أمِس چھِ انسانس ونان، بہٕ کرٕ ہا یہِ گۄناہ۔ نفس چھُس تقاضہٕ کران، پنُن پان چھُس تقاضہٕ کران، بہٕ ہسا کرٕ ہا یہِ گۄناہ، مگر یہِ چھُ صبر کران اتھ پٮ۪ٹھ، یہِ چھُ کنٹرول کران پنُن پان، یہِ چھُ اللہ تعالیٰ سٕنٛدِ اطاعتس پٮ۪ٹھ پنُن پان کنٹرولس منٛز تھاوان۔ اتھ ونان صبر علی المعصیہ، گۄنہس پٮ۪ٹھ صبر کرُن۔ بیٛاکھ گوٚو ترٛیٚیِم طبقہٕ، ترٛیٚیِم شِق، ترٛیٚیِم چیٖز، ترٛیٚیِم صبر، سُہ گوٚو صبر علی البلا یا صبر علی الابتلا۔ پریشٲنین پٮ۪ٹھ، دُکھ دردن پٮ۪ٹھ، مشکلاتن منٛز صبر کرُن، چاہے تِم دُنیٲوی ٲسۍتن یا اُخروی ٲسۍتن۔ یُس یہِ گۄڈٕنیُک طبقہٕ چھُ، اطاعت، صبر علی الاطاعہ، نماز چھِ پرٕنۍ، روزٕ چھِ تھاونہِ، اللہ تعالیٰ سٕنٛزِ وتہِ منٛز چھِ کانٛہہ کٲم کرٕنۍ، اتھ منٛز چھِ آڑے یِوان پنُن نفس۔ نفس چھُ دپان، وٕنکیٚس کرو نہٕ کینٛہہ، پگاہ کرو، کٲلۍ کٮ۪تھ کرو، پتہٕ پہم کرو، یوٚتس تام نماز قضا چھِ گژھان۔ نہ، أسۍ چھِس پننِس نفسس ونان، بیا نا، بہٕ نہ مانہٕ نہٕ چون کِہیٖنۍ، مےٚ چھِ اللہ اکبر، اللہ اکبر آلو، اللہ تبارک و تعالیٰ سُنٛد بس۔ یتھ ونو صبر علی الاطاعہ، اللہ تعالیٰ سٕنٛز فرما بردٲری پٮ۪ٹھ پنُن پان کیٛاہ تھاوُن؟ کنٹرول تھاوُن، پنُن پان کنٹرول تھاوُن، استقامت کرٕنۍ۔ بیٛاکھ گوٚو صبر علی المعصیہ، گۄناہن ہٕنٛدۍ، کفرٕکۍ، شرکٕکۍ، بدعاتٕکۍ، بدکٲری ہٕنٛدۍ، بدکٲری ہٕنٛدۍ داعیہ آیہِ، دعوت لج، مگر یہ صبر کرتا ہے، یہ اپنا اصلی راستہ چھوڑتا نہیں ہے، حق کا راستہ نہیں چھوڑتا ہے۔ قرآن کریمن کوٚر دۄن مٲلہِ پٔتھرن ہُنٛد صبر بیان، حضرت ایوب، حضرت یعقوب علیہ الصلوۃ والسلام تہٕ حضرت یوسف علیہ الصلوۃ والسلام۔ قرآن کریمس منٛز چھُ یِمن سورہ یوسفس منٛز یِمن متعلق یِژھ گرِ بارنیو، کہیو بارنیو حضرت یوسف علیہ الصلوۃ والسلام جنگلس منٛز کِہرِس منٛز ژھُن۔ تمہِ پتہٕ ییٚلہِ گرٕ آیہِ، تِمو یہِ کیٛاہ ووٚن؟ تِمو دوٚپ، "فصبر جمیل"، حضرت یعقوب علیہ الصلوۃ والسلام۔ یِژھ گرِ بنیامین پنُن نیٚچو غٲب گوٚو۔ غٲب کیٛاہ گوٚو؟ سُہ روٚٹ حضرت یوسف علیہ الصلوۃ والسلامن تتی، یِمو ووٚن اولادو، دوٚپُس، "نہ حض، أمۍ حض کٔر یہِ ژوٗر۔" تِمو دوٚپ، "یا اسفا علی یوسف، اے یوسفا کتہِ چھُ ہم، اے یوسفا کتہِ چھُ ہم؟" حدیث پاک چھُ، نبی علیہ السلام فرمو، "انا للہ و انا الیہ راجعونُک" لفظ یُس چھُ، یتھ اُمتس آو یہِ خاص طور دِنہٕ۔ یِتھ کٔنۍ مےٚ پٔتمہِ جمعہ کوٚر عرض، یِم حضرات آزماونہٕ چھِ یِوان اللہ تعالیٰ سٕنٛدِ وتہِ منٛز، تِم چھِ ونان تمہِ ساتہٕ، "قالوا انا اذا اصابتهم مصیبۃ قالوا انا للہ و انا الیہ راجعون۔" أسۍ ٲسۍ تہِ رۄب سٕنٛدی تہٕ تٔمۍ سٕے کُن چھُ گژھُن بیٚیہِ واپس۔ اور نبی علیہ السلام فرمو، اگر ہسا اسہِ ورٲے، یتھ اُمتس ورٲے، یہِ انا للہ و انا الیہ راجعونُک لفظ بدل کٲنٛسہِ اُمتس آسہِ ہا، یوسف، حضرت یعقوب علیہ السلامس آسہِ ہا پتہ، تِم ونن نہٕ تمہِ ساتہٕ یا أسفا علی یوسف، تِم پرن تمہِ ساتہٕ کیٛاہ؟ انا للہ و انا الیہ راجعون۔ تکالیف یِن، گۄناہ گژھِ، گۄناہن ہٕنٛدۍ داعیہ یِن، ژۄپٲرۍ دٔچھِنۍ تہِ کھووُرۍ تہِ۔ سُنِو، ییٚمہِ اُمتٕکۍ نبی حضرت محمد عربی صلی اللہ علیہ وسلم، تِمن آیہِ رکاوٹ، رکاوٹ آیہِ۔ قرآن کریمن فرمو، مستہم البأساء والضراء وزلزلوا حتی یقول الرسول والذین آمنوا معہ۔ یِمن ہسا آیہِ کتھن ہٕنٛدۍ تکالیف دِنہٕ، زبٲنۍ سۭتۍ آیہِ تکلیف دِنہٕ تہٕ کتھٕ آیہِ دِنہٕ، بدرت آیہِ وننہٕ، یا آیہِ اتھو سۭتۍ تکالیف دِنہٕ۔ قرآن کریم فرماوان، حتی یقول الرسول، قریب اوس، حتی معنی قریب اوس یہِ زِ یہِ رسول، یا اللہ تعالیٰ سٕنٛدۍ رسول تہِ ونہِ ہن، بیٚیہِ یِم تِمن سۭتۍ ایمان وٲلۍ آسہِ ونہِ ہن، تِم ونہِ ہن، متی نصر اللہ، ربا، رب چٲنۍ مدد کر یی؟ یِمن اوس یہِ وننَے، ربن فرمو، الا ان نصر اللہ قریب۔ ییٚتہِ کُن واتہِ تس فرمو، وبشر الصابرین، یِمو یِمن تکالیفن منٛز صبر کوٚر، تِمن ہٕنٛدِ خٲطرٕ کیٛاہ چھِ؟ بشارت، خوشخبری۔ سُہ چاہے صبر علی الاطاعت ٲسۍتن، سُہ چاہے صبر علی المعصیت ٲسۍتن، یا صبر علی الابتلا ٲسۍتن، تکالیف ٲسۍتن۔ ترٛیٚشوَے چیٖز کَرٕ بہٕ بیان۔ ییٚمہِ اُمتٕکۍ حضرت عمار بن یاسر رضی اللہ تعالیٰ عنہ، بیٚیہِ سورُے یاسر خاندان، یِم ٲسۍ حضرت یاسر رضی اللہ تعالیٰ عنہ، یِمن ٲس خاندارِنۍ، سۄ ٲس باندی۔ یاسر رضی اللہ تعالیٰ عنہ، یِمو کوٚر اسلام قبول۔ اسلام قبول کرنہٕ پتہٕ ابو جہل سُنٛد بوے، یِہنٛدِ سرپرستی منٛز یِم ٲسۍ، یۄس یہِ یِہنٛز اہلیہ ٲس، یہِ ٲس أمۍ سٕے ابو جہل سٕنٛدِس بٲے سٕنٛز باندی۔ نکاح چھُ سپدان، نکاح سپدن پتہٕ کینٛژٕ ٹایمہٕ بعد چھُ ابو جہل سُنٛد نیٚچوٗ ییٚمہِ دُنیا نیران۔ یہِ اوس شریف الطبع، شریف النفس انسان، اگرچہِ کٲفِر اوس۔ اسلام چھُ کوٚرمُت قبول۔ بیٚین الفاظن منٛز ونو یہِ، یہِ سٲرٕے پراپرٹی گٔے وۄنۍ کٔمِس حوالہٕ؟ ابو جہلس۔ سُہ ابو جہل ییٚلہِ نبی کریم صلی اللہ علیہ وسلم مکہ چٮ۪ن گلین منٛز یا کعبۃ اللہ کٮ۪ن طواف کرن والٮ۪ن، حج کرن والٮ۪ن، الگ الگ قبیلہٕ کٮ۪ن لُکھ یِوان چھِ کعبۃ اللہس حج کرنہٕ خٲطرٕ، ییٚلہِ رسول کریم صلی اللہ علیہ وسلم یِمن قبیلن برونٛہہ کنہِ کھڑا چھِ گژھان، یِمن چھُ تھوڑا سا موٹیویشن یِوان۔ غور سان بوٗزِو الفاظ، موٹیویشن چھِ یِوان نبی کریم صلی اللہ علیہ وسلم ہُنٛد تقریر کرُن، تِمن ہُنٛد وعظ و تبلیغ کرُن۔ تمہِ پتہٕ گھنٹس یا أڑِس گھنٹس یا 15 منٹن ییٚلہِ تھوڑا سا موٹیویشن آو، ابو جہل چھُ أتھۍ دوران یِوان، یہِ چھُ سٮ۪کھ تُلان اتھس کٮ۪تھ تہٕ لگاوان چھُ حضرت رسول عربی صلی اللہ علیہ وسلم سرے نازنینس اور ہُمن چھُ ونان، یہِ ہسا چھُ نعوذ باللہ پاگل۔ سوٗنٛچِو تُہۍ، اکھ نفر چھُ تۄہہِ، اکھ کمپنی چھِ تۄہہِ نِش یِنہٕ واجِنۍ، یُس تۄہہِ دُکاندارس یا کٲنٛسہِ نفرس، یہِ چھُ موٹیویٹ کرُن پننِس پروڈکٹس بارس منٛز۔ أتھۍ دوران یہِ لوٚگ موٹیویٹ گژھنہِ، أتھۍ دوران چھُ نفر یِوان، یہِ چھُ أمِس نفرس ونان، یہِ چھُ أمِس نفرس ونان، دپان چھُس، ییٚمہِ سٕنٛز کتھٕ ٲسۍ نہٕ بوزان کینٛہہ، یہِ چھُے دغاباز، نعوذ باللہ، یہِ چھُے غلط نفر۔ خیال کرو، آپ کے دل پر کیا گزرے گی، آپ کی حالت اس وقت کیا ہوگی۔ آپ چاہو گے تو اس کو پھرتا نکالو گے، لیکن رسول عربی صلی اللہ علیہ وسلم کا کوئی جواب نہیں ہوتا تھا۔ کیا آپ کو کیا لگتا ہے، نبی علیہ الصلوۃ والسلام کے سینے نازنین میں دل نہیں تھا؟ یقیناً دل تھا۔ قرآن پاکن فرمو، قرآن پاکن فرمو، لعلک یضیق صدرک، یا رسول اللہ صلی اللہ علیہ وسلم، تُہُنٛد دل گوٚو لوٚگ تنگ وۄنۍ گژھنہِ یِہنٛزو پامو سۭتۍ، یِہنٛزو پامو سۭتۍ، یِمو لاج پامہٕ دِنۍ ژۄپٲرۍ، ژۄپٲرۍ لاج پامہٕ دِنۍ۔ یُتُے یوت نہٕ کینٛہہ، یِم بدبخت ٲسۍ وَنان، انہ مجنون، ساحر مجنون، اکھ چھُ یہِ جودگر، بیٚیہِ چھُ یہِ پاگل، نعوذ باللہ۔ قرآن پاکن فرمو، ومن اظلم ممن دعا الی اللہ۔ تٔمۍ سٕنٛدِ کھۄتہٕ خطرناک ظٲلِم کُس آسہِ؟ ییٚمِس دعوت آیہِ دِنہٕ اللہ تبارک و تعالیٰ ہس کُن، مگر سُہ چھُ اتھ دعوتس کیٛاہ؟ جُٹلاوان، ظالم۔ ظالم، بدباطن، حق بات کو جھٹلا رہا ہے۔ بہرحال، یِہوٚے ابو جہل، أمۍ سٕنٛدِس رحمس کرمس منٛز چھُ حضرت یاسر رضی اللہ تعالیٰ عنہ پوٗرٕ خاندان۔ یہ أمِس دل ونان، وہ کرتا ہے، جو اس کے دل میں آتا ہے وہ کرتا ہے۔ أتھۍ دوران ییٚلہِ یہِ سزا چھُ یِمن دِوان، حضرت رسول عربی صٲب چھِ تپٲرۍ گُزران۔ تِم چھِ وٕچھان آسان، تِمن چھُ خیال آسان، نبی علیہ الصلوۃ والسلام وٕچھن اَسہِ کُن تہٕ اَسہِ مۄکلاین۔ نبی علیہ الصلوۃ والسلام دیُتُکھ واپس جواب، اصبروا آل یاسر، اے آل یاسر، صبر کٔرِو، فإن موعدکم الجنہ، اس لیے کہ تُہُنٛد وعدٕ کیٛاہ چھُ؟ جنت۔ یُتھُے یُتھُے ییٚتہِ دُنیاہَس منٛز عٲش ٹُیِو تہٕ تیُتھُے گٔژھِو جنت۔ یِہٕنٛزٕے خاندارِنۍ سمیہ رضی اللہ تعالیٰ عنہا، یۄس ییٚمہِ اُمتٕچ گۄڈٕنِچ شہیٖدہ چھِ۔ أمۍ ووٚن نہٕ أمِس یہِ کینٛہہ۔ ییٚلہِ یہِ ژۄپٲرۍ گوٚو فیل، ژۄپٲرۍ گوٚو فیل۔ مےٚ کریو پٔتمہِ جمعہ تہِ عرض، بٲطِل چھُ حق والٮ۪ن ڈالنہٕ خٲطرٕ الگ الگ قٕسمہٕ کیٛاہ دِوان؟ لالچ دِوان۔ نتہٕ دِیَس سزا، گۄڈٕنیُک سٹیپ، دھمکی، دوٚیِم سٹیپ، لالچ، ترٛیٚیِم سٹیپ، جلائے وطن، ژوٗرِم سٹیپ، پوٗنٛژِم سٹیپ، اس کو قتل کر دو۔ ربان فرمو، اصبروا، کیا کرو؟ صبر۔ صبر کٔرِو۔ صبر کیٛاہ گوٚو؟ پننِس حقس پٮ۪ٹھ ڈٔٹِتھ روزُن۔ صبر کرُن گوٚو نہٕ کینٛہہ، یہِ والہِ تھپیڑ تہِ بہٕ ژھٕنہٕ کالے نٮ۪ماز ترٛٲیِتھ۔ کینٛہہ حضرات چھِ مےٚ ونان، بہٕ نہ حظ چھُسے نٮ۪ماز پران کینٛہہ، کیٛازِ مےٚ حظ ووٚنُے پھلٲنۍ دوٚپُن، اگر ژےٚ نٮ۪ماز پٔرٕتھ، بہٕ ترٛاوَتھ نہٕ کینٛہہ۔ یہ صبر ہے؟ یہ صبر نہیں ہے۔ حضرت ایوب انصاری رضی اللہ تعالیٰ عنہ، تِمن آو عرض کرنہٕ، نہ حظ، یہِ حظ چھُ پننِس پانس ترٛاوان ہلاکتس منٛز، یہِ چھُ کٲفرن یورے لاران۔ فرمووُکھ، یہِ گوٚو نہٕ ہلاکت ترٛاوُن کینٛہہ، ہلاکت گٔے یہِ زِ، ہلاکت گٔے یہِ زِ یُس حق چہِ کتھِ منٛز کیٛاہ روزِ؟ پتھ کُن روزِ۔ بہرحال، نبی علیہ السلام فرمان واپس جواب، اصبروا آل یاسر۔ یِہوٚے سمیہ رضی اللہ تعالیٰ عنہا، أمِس چھُ ژورو اندو، ژورن اوٗنٹٮ۪ن کُن، جوان اوٗنٹٮ۪ن کُن، ژورن اندر نرِ زٕ تہٕ زنٛگہٕ زٕ تھاوان ابو جہل گٔنڈِتھ۔ ییٚلہِ ژۄپٲرۍ حربہٕ چھُ آزماوان، یہِ چھُ فیل گژھان۔ لاسٹس چھُس دپان، بس یِژٕے کتھ ون تہٕ وۄنۍ، یِژٕے کتھ۔ دپ میانہِ بدل، نعوذ باللہ، بہٕ ہسا چھُس انکار کران نبی علیہ السلامن ہُنٛد، بہٕ چھَس نہٕ تٔمِس سۭتۍ کِہیٖنۍ تہِ۔ بوٗڑی خاتوٗن ہے، تقریباً آسہِ 60 ؤری عمر۔ ایکسپیکٹ کیٛاہ چھِ کران؟ یِمن ٲس پتہ أسۍ ہٮ۪کو نہٕ تٔمِس یہِ کٔرِتھ، مگر اس کے باوجود حضرت سمیہ چھَس فرماوان، مےٚ چھُ زُو اکھ، اگر ژٕ مےٚ 100 زُو آسہِ ہن، یِم ہتوے زُو کرٕ ہا قربان حضرت رسول علیہ وسلم۔ اس کو کہتے ہیں صبر۔ أمۍ بدبختن کٔرۍ أمِس ٹُکرٕ، انہوں نے ٹکڑے کرنا برداشت، ٹکڑے ہونا برداشت کیا، لیکن حق کی بات کو نہیں چھوڑا۔ اصبروا، صبر کرو۔ یہ ہے صبر علی الاطاعہ۔ معصیت پر آپ کو دہرایا جائے گا، ابھارا جائے گا، گناہ کرو۔ یہِ حظ گوٚوُے چرسہٕ دام، رٹھ سا چسا۔ یہِ حظ گوٚوُے شراب دام، رٹھ چےٚ۔ أمۍ گٔے چِٹہٕ پٔلیر، ژےٚ چھی تِمے تھٲمٕتۍ بنٲوِتھ دوس، رٹھ سا۔ یہِ گوٚو چِٹہٕ ہنا تہٕ لگاو انجیکشن۔ صبر علی المعصیہ، اس وقت اس کو آزمایا جا رہا ہے۔ آزمٲیش چھنہٕ ہمیشہ، آزمٲیش چھنہٕ آسان ہمیشہ، آزمٲیش چھِ آسان أکِس برٛزِس۔ تَمہِ ساتہٕ گوٚو کامیاب تہٕ نورٌ علی نور، گوٚو ناکام تہٕ ختم۔ آزمٲیش چھِ آسان کینٛژس ٹایمس۔ اگر أمۍ اَمی ساتہٕ گۄناہ لٲگۍ کرٕنۍ، شیطان آوُس، نفسن کوٚر تقاضہٕ، موبایلس پٮ۪ٹھ چھِ غلط نظر، لاگ سا وٕچھِنۍ پہرس کھنڈس، پتہٕ کر توبہٕ۔ یہِ گٔے فِلمہِ ہن، رٹھ وٕچھ پہرس کھنڈس، پتہٕ کر توبہٕ۔ یپٲرۍ کِنۍ گژھو لفنگر کرنہِ تہٕ پہرس کھنڈس کرو تہٕ پتہٕ ژھٕنو بیٚیہِ ترٲیِتھ، پتہٕ کرو نہٕ بیٚیہِ۔ صبر علی المعصیہ۔ یہِ گٔے گۄناہس پٮ۪ٹھ صبر کرُن۔ یہِ چھُ پننِس پانس کیٛاہ؟ جوان ہے، تقاضا کرتا ہے، اس کی نفس تقاضا کرتا ہے کہ میں گناہ کروں، بدکاری کروں، گناہ کروں، غلط کام کروں، چوری کروں، ڈکیتی کروں، شراب پیوں، چرس پیوں، باقی کام کروں، ڈانس کروں، باطل کا ساتھ دوں؟ نہیں، نہیں کرتا ہے۔ حق بات پر ڈٹا رہا۔ قرآن فرموو، وبشر، صبر کرن والٮ۪ن دِیِو کیٛاہ؟ الذین اذا اصابتہم مصیبہ، ییٚلہِ یِمن تکلیف چھُ یِوان، یِم کیٛاہ چھِ ونان؟ قالوا انا للہ و انا الیہ راجعون۔ صبر علی المعصیہ۔ بیٛاکھ چیٖز وٕچھِو، صبر علی الابتلاء۔ تکلیفیں آیہِ۔ سیٚزٕے کتھا، ییٚلہِ انسان دیٖن اپنایہِ، دیٖن ما چھُ ایئر کنڈیشنن منٛز یِوان؟ صوفس پٮ۪ٹھ بِہِتھ ما یی دیٖن؟ اللہ اکبر۔ افغانُک اکھ بوٚڑ بار عالم، تِم آیہِ ہمسایہِ مُلکس منٛز أکِس عالمس نِش مُلاقات کرنہِ۔ غور سان بوٗزِو۔ تِمو کوٚر تِمن ریسپیکٹ، عالم ٲسۍ، آیس کریم ہنا تہِ أنِکھ، بوتلہِ ہنا تہِ أنِکھ، بیٚیہِ تھووُکھ اے سی کمرس منٛز۔ یُتھُے تِمو بوتل چیٚیہِ، آیس کریم تہِ کھیوٚو، تَمہِ پتہٕ لوگُکھ وَدُن ہیوٚن۔ کیٛاہ ہیوٚتُکھ وَنُن؟ کیٛاہ لوگُکھ کَرُن؟ وَدُن ہیوٚن۔ یِم عالم صاحب چھِس فرمان، تِم چھِ حیات وٕنکٮ۪س، حیات چھِ تِم وٕنکٮ۪س۔ عالم صاحب چھِس فرمان، ییٚتے بوتل چٮ۪تھ لُکھ اَسان، ژٕ کیٛاہ کران یہِ؟ دوٚپنَس، وَدان چھُس یَتھ پٮ۪ٹھ، وَدان چھُس یَتھ پٮ۪ٹھ، یِمن اے سی ین تل تہٕ بیٚیہِ بوتلہٕ چیٚیہِ چیٚیہِ تہٕ آیس کریم کھیٚیہِ کھیٚیہِ چھُنہٕ انسان تکالیف برداشت کران۔ یتھ آرامس منٛز چھنہٕ دیٖنٕچ قدر یِوان کِہیٖنۍ تہِ۔ اگر انسانس دیٖنٕچ قدر چھِ، سُہ یی پہاڑن پٮ۪ٹھ تہٕ فاقہٕ دی تہٕ تکلیف تہٕ تاپھ تہٕ تٔژ کرٛایہِ تل بِہِتھ مُصیبتن برونٛہہ کنہِ کھڑا گژھنہٕ سۭتۍ۔ اوے فرمو اللہ تبارک و تعالیٰ سورہ آل عمران، یا ایھا الذین آمنوا اصبروا، اے ایمان والیو، کیٛاہ کٔرِو؟ صبر۔ صبر کیٛاہ گوٚو؟ اگر کُنہِ ساتہٕ ژےٚ نیکی کرنس منٛز کانٛہہ رکاوٹ یی، اس کو ماننا، اللہ تعالیٰ سُنٛد حق وہ چھوڑنا، باپ ہو، بھائی ہو، بہن ہو، ماں ہو، بیوی ہو، جو کوئی ہو، اللہ تعالیٰ فرمو، انما اموالکم و اولادکم فتنہ۔ آزمایا جائے گا۔ کس سے؟ تمہارے مال سے۔ کبھی مال آڑے آئے گا، یہاں سے ایمان آڑے آئے گا۔ ایمان کے درمیان، ایمان کے ساتھ مال ہوگا، اس کو ترجیح دو گے، اس کو چھوڑنا پڑے گا، اس کو ترجیح دو گے، اس کو چھوڑنا پڑے گا۔ نتہٕ ایمان تہٕ نتہٕ مال، نتہٕ ایمان کُنہِ ساتہٕ نتہٕ خانداری، نتہٕ ایمان کُنہِ ساتہٕ نتہٕ مول موج، نتہٕ ایمان کُنہِ ساتہٕ نتہٕ اولاد۔ امِچ مثال، نتہٕ مول تہٕ نتہٕ ایمان، حضرت ابراہیم علیہ السلام۔ چھا؟ چھا کِنہٕ کِہیٖنۍ؟ نتہٕ اولاد، نتہٕ ایمان، حضرت نوح علیہ السلام۔ چھا کِنہٕ کِہیٖنۍ؟ نتہٕ خاندارِنۍ، نتہٕ ایمان، حضرت لوط علیہ السلام تہٕ حضرت نوح علیہ السلام۔ قرآنن کوٚر امیُک ذکر۔ ضرب اللہ مثلا للذین کفروا امرأة نوح وامرأة لوط۔ اللہ تعالیٰ ہن کٔر مثال بیان کٔمۍ سٕنٛز؟ کٲفرانٮ۪ن ہٕنٛز، دۄن کٲفرانٮ۪ن ہٕنٛز۔ تِم آسہٕ دۄن نبیَن ہٕنٛز خاندارنہِ۔ کۄس کۄس؟ حضرت نوح سٕنٛز خاندارنہِ، بیٚیہِ حضرت لوط علیہ السلام۔ خاندارٕے آڑے، نتہٕ ایمان نتہٕ خاندار۔ قرآنن کوٚر امیُک تہِ ذکر۔ وضرب اللہ مثلا للذین آمنوا امرأة فرعون۔ امرأة فرعون۔ اللہ تعالیٰ ہن کٔر مثال بیان ایمان واجنہِ ہٕنٛز۔ سۄ گٔے حضرت آسیہ، فرعون سٕنٛز خاندارنہِ۔ نتہٕ فرعون، تٔمۍ سُنٛد تخت تہٕ تٔمۍ سُنٛد بادشاہ تہٕ تٔمۍ سُنٛد محبت تہٕ تٔمۍ سُنٛد لاڈ پیار تہٕ نتہٕ ایمان۔ آسیہ نے کس کو ترجیح دی؟ اوے کوٚر مےٚ عرض، صبر کتھ ونان؟ حق چہِ وتہِ پٮ۪ٹھ ڈٔٹِتھ روزُن، یہِ نہٕ کینٛہہ تھپیڑ وسہِ یپٲرۍ تہٕ اہن حظ، وۄنۍ کیٛاہ کرو، وۄنۍ بیٚہمہٕ ژھۄپہٕ کٔرِتھ۔ نہ، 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 حق چہِ وتہِ منٛز چھُنہٕ ژھۄپہٕ کٔرِتھ بِہُن۔ اپنی چھوڑو نہیں، دوسرے کو چھیڑو نہیں۔ اپنی چھیڑو نہیں، دوسرے کو چھیڑو نہیں۔ بہرحال، اگر اتھ حق چہِ وتہِ پٮ۪ٹھ جان تہِ قربان گژھِ، مال تہِ قربان گژھِ، رۄبن فرموو اتہِ، انما اموالکم و اولادکم فتنہ۔ یِم چھِ سٲری کیٛاہ؟ فتنہٕ نہٕ کینٛہہ، ہُہ فتنہٕ یتھ أسۍ کٲشِر پٲٹھۍ ونان، آزمٲیش، آزمٲیش، آزماوُن۔ کُنہِ ساتہٕ یِم ٹھرِ یِم بٕتھِ، کُنہِ ساتہٕ یی ٹھرِ اولاد، نتہٕ یی مول موج، نتہٕ یی اولاد، نتہٕ یی مال، نتہٕ یی جاگیر، نتہٕ یی باقٕے چیٖز۔ اب اس وقت آزمایا جائے گا، تم یہ لوگے یا یہ لوگے، ایک کو چھوڑنا پڑے گا۔ لیکن ہر وقت یہ ہوتا ہے۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض زِ ہر وقت چھُنہٕ یِوان آزماونہٕ، یہ کبھی ہوتا ہے۔ اور سُے چھُ آسان امتحانٕچ گٔڑ۔ رۄبن فرمو، یا ایھا الذین آمنوا اصبروا۔ کیٛاہ؟ اے ایمان والے، کیٛاہ کٔرِو؟ صبر کٔرِو۔ پتہٕ فرمون، وصابروا، بیٚیہِ کیٛاہ کٔرِو؟ صبر کٔرِو، صابروا، بیٚیہِ صبر کٔرِو۔ کیٛاہ مطلب؟ صبر کٔرِو یوٗت، یُس تۄہہِ مُخٲلِف آسِوٕ، سُہ گوٚژھ ہٲرِتھ روزُن۔ صبر کٔرِو یوٗت، یُس تۄہہِ مُخٲلِف آسہِ، سُہ گوٚژھ ہارُن۔ بلال نے صبر کیا۔ مخالف تھا ابو جہل، مخالف تھا عتبہ، سب ہار گئے نا؟ ہار گئے کہ نہیں ہار گئے؟ صہیب رومی رضی اللہ تعالیٰ عنہ صبر کیا۔ یہِ اوس صبر یُتھ، آز ٲس 50 ڈگری عربس منٛز، سعودیہس منٛز کیٛاہ ٹیمپریچر اوس نا؟ حٲج چھِ ہو ہو ٲسۍ کران، ٲسۍ نا کران؟ خبر کۭتۍ مۄیہِ تہِ۔ حال کیٛاہ آسہِ تَمہِ ساتہٕ؟ حضرت صہیب رومی رضی اللہ تعالیٰ عنہ غلام ٲسۍ۔ غلامن ہٕنٛدۍ حقوٗق ٲسۍ نہٕ کِہیٖنۍ تہِ، اس کو جانور کی طرح ٹریٹ کیا جاتا تھا۔ بہرحال، تِمن ٲسۍ یِوان نرِ زنٛگہٕ تھاونہٕ گٔنٛڈِتھ، پتہٕ اوس یِوان دُپہرن تتہِ سیٚکہِ پٮ۪ٹھ تھاونہٕ، تتہِ سیٚکہِ پٮ۪ٹھ تھاونہٕ پتہٕ ٲس یِوان بوٚڑ پل تھاونہٕ سیٖنس پٮ۪ٹھ۔ شاہ کھسنس تہِ ٲس گژھان پرابلم۔ چھےٚ سیٚدٕے کتھا، تاپس منٛز تہٕ کرٛایہِ منٛز اگر انسانس کانٛہہ پٮ۪ٹھ کھسہِ سیٖنس پٮ۪ٹھ، تٔمِس کیٛاہ حالت آسہِ؟ شاہ کھسنس اوس گژھان کیٛاہ پرابلم؟ پتہٕ اوس حضرت بلال حبشیس تہِ، پتہٕ اوس یہِ جاگ وۄتھان، جاگ اوس وسان، آواز ٲس نہٕ نیران صاف صاف کِہیٖنۍ تہِ۔ کٲنٛسہِ ٲس نہٕ نیرِ تہِ نہٕ وٕنکیٚس کِہیٖنۍ۔ ییٚتی اگر تاپس منٛز تھاوُن کانٛہہ نفر، أمِس کتہِ ہیٚکہِ، ییٚلہِ پل آسٮ۪س پٮ۪ٹھ کنہِ؟ تتہِ ییٚلہِ کن ٲسۍ دِوان تتھ آواز، کینٛہہ تام اوس یہِ پھِسراے کران، تتہِ اوس نیران احد، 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 احد۔ ہار گئے۔ پتہٕ لٔگۍ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، دوٚپیس ماجہِ، دوٚپیس، "تَلہٕ حظ مہربٲنی کر، یہِ بلال سمجھاو تَلہٕ۔" موج آیہِ بلالس سمجھاونہِ۔ ماجہِ لٔگۍ وننہِ، "امی جان، آز توٚرُم فکرِ یِم کٲفر ہارے مےٚ نِش۔ یِم کٲفر۔" أتھۍ فرموو رۄبن، "یا ایھا الذین آمنوا اصبروا وصابروا۔" بیٚیہِ کیٛاہ کٔرِو؟ صبرس منٛز روٗزِو، ٹایٹ روٗزِو، ہارنٲیِن پنُن باطل۔ یُس تۄہہِ کھوژناوان چھُ، سُہ ہارنٲیِن پننہِ صبرٕ سۭتۍ۔ قرآن فرموو، "هو الذی ارسل رسولہ بالہدی ودین لیظہرہ علی الدین۔" یہِ دیٖن چھُ غٲلب گژھنہِ آمُت۔ اہن حظ چھُ آمُت، چھُنہ؟ یہِ کیٛازِ مغلوب؟ نعوذ باللہ۔ مُسلمان چھِنہ مغلوب وٕنکیٚس؟ چھِنہ ژۄپٲرۍ؟ چھِنہ ژۄپٲرۍ؟ ٹرمپس آو اوترٕ کنس فایر۔ ہُہ بدبخت آو ہتہِ پٮ۪ٹھ، تٔمۍ لوگ تعزیت کرنہِ۔ کٔمۍ؟ شیخن۔ شیخن۔ راتھ گوٚو مولانا محترم قائد اعظم اسماعیل ہنیہ شہید۔ دراندازی آیہِ کرنہٕ، آیہِ نہ کرنہٕ؟ بے شک۔ بیٚیہِ تہرانس منٛز، کوٗفیو کوٚر غدٲری۔ تہران چھُ یِتھ کٔنۍ ہندوستانس دِل چھُنہ دِل دہلی، یِتھَے کٔنۍ چھُ تہران کتھ؟ ایرانس۔ ہوٚتہِ پٮ۪ٹھ چھُ یِوان کتہِ تام پٮ۪ٹھ نفر، سُہ چھُ اتہِ لگاوان، ہُمِس چھَنہٕ پَیی۔ ژےٚ اگر کانٛہہ گرس منٛز مہمان آسہِ، تمہِ پتہٕ چھُ ژۄپٲرۍ دروازٕ دِتھ، پتہٕ نیرِ تٔمۍ سٕنٛز لاش چانہِ گرٕ منٛز، خطا کٔمِس؟ چھُنہ میزبانس، چھُنہ میزبانس، چھُنہ۔ دوستو، یہِ نہ چھَنہٕ نٔے کہانی کینٛہہ، بہٕ اوسُس بارہا ونان، یہِ چھِ پرٛٲنۍ کہانی۔ کتِچ؟ حضرت حسین سٕنٛدِ پٮ۪ٹھ، حضرت علی سٕنٛدِ پٮ۪ٹھ۔ أتھۍ ووٚن شٲعرن، دوٚپُن، "مجھے کوفہ والو مسافر نہ سمجھو، میں آیا نہیں ہوں، بلایا گیا ہوں۔" ان کو بھی بلایا گیا، ان کو بھی بلایا گیا، پھر شہید کر دیا۔ امتس چھُ وٕنکیٚس غم، حکمرانوں کو غم ہو نہ ہو، ہمیں غم ہے کہ نہیں ہے؟ بے شک۔ بھائی، سارے بولو، غم ہے؟ بے شک۔ سب کو غم ہے۔ اللہ تعالیٰ قبول فرمائے، وہ تو کامیاب ہے۔ بے شک۔ مگر ہم بے غیرت ہیں، ہم بے غیرت ہیں، ہم بے غیرت ہیں۔ ہماری غیرت، پتہ نہیں اس کا جنازہ کب، کبھی چیک کر لیجیے گا، چیک کر لیجیے گا، خون کا رنگ، کلر اس کا ریڈ ہے، کہیں ایسا نہ ہو کہ وہ پانی کی طرح ہے، پانی سے بھی بدتر بن چکا ہے۔ بہرحال، ربن فرموو، "یا الذین آمنوا اصبروا"، کیا کٔرِو؟ صبر، صبر کٔرِو، اور صبر کٔرِو یوٗتاہ بٲطل گوٚژھ۔ غزہ کیو مسلمانو ہوو نا، اسماعیل ہنیہ رحمۃ اللہ علیہ، أمۍ سٕنٛز اہلیہ، صبحس ییٚلہِ مےٚ الفاظ تٔمۍ سٕنٛز بوٗزۍ، خدا کی قسم، اس مائی کے الفاظ سن کر مجھے آنسو آئے۔ دپان چھس، میانہِ محبوبہ، دُنیاہس منٛز تہِ اوس یہِ محبوب تہٕ ٲخرتس منٛز تہِ چھُ یہِ محبوب انشاءاللہ۔ میٲنۍ سلام سوٗزِ غزہ کٮ۪ن سارنٕے شہیدن، سُہ لۄکُٹ ٲسۍتن یا بوٚڑ ٲسۍتن۔ میٲنۍ سلام سوٗزِ۔ سلام ٲسۍنکھ، سلام عقیدت ٲسۍنکھ، اللہ تبارک و تعالیٰ کٔرنکھ قبول اور قبول کٔرمٕتۍ، الحمدللہ۔ وٕنکیٚس یِم نبی سٕنٛدۍ فوج چھِ، نبی سٕنٛدٮ۪ن صحابن ہٕنٛدۍ فوج، وہ غزہ کے مسلمان ہیں۔ یِم کیٛاہ؟ قرآنن فرموو سورہ آل عمرانس منٛزٕے، یِمن یہِ آو وننہٕ، "إن الناس قد جمعوا لكم فاخشوهم۔" یِمن آیہِ دھمکی دِنہٕ، او لُکھ گٔیوٕ تۄہہِ خلاف جمع، کھوٗژِو یِمن۔ فاخشوهم، یِمن کھوٗژِو۔ یِمو کیٛاہ ووٚن؟ قالوا حسبنا الله، حسبنا الله ونعم الوكيل۔ یاد چھا اَسہِ کِنہٕ کِہیٖنۍ؟ قالوا حسبنا الله فزادهم إيمانا۔ رب فرماوان یِمن ایمان والٮ۪ن ییٚلہِ دھمکی آیہِ دِنہٕ، فلاں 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 نے گٹھ جوڑ کیا آپ کے خلاف، انہوں نے واپس جواب کیا۔ اللہ فرماتے ہیں ان کا ایمان اور بڑھ گیا۔ کیا بڑھ گیا؟ اور بڑھ گیا۔ کہنے لگے، فزادهم إيمانا، رب فرماوان یِہُنٛد ایمان بڑیو۔ پتہٕ لٔگۍ واپس وننہِ، وقالوا حسبنا الله ونعم الوكيل۔ یِم لٔگۍ وننہِ، ہمارے لیے اللہ ہی کافی ہے، وہی اچھا کارساز۔ وٕنکیٚس چھُنہ غزہ کِس أکِس مُسلمانَس، أکِس أکِس مُسلمان زبٲنۍ پٮ۪ٹھ کیٛاہ آسان؟ حسبنا اللہ ونعم الوکیل۔ اَسہِ چھُنہٕ معنی تہِ پتہ کِہیٖنۍ۔ وہاں کے ایک ایک بچے کو زبان پر یہ ہے۔ بہرحال اللہ تبارک، رب فرمان، صابروا ورابطوا۔ یہِ دیٖن چھُ آمُت غٲلب گژھنہٕ خٲطرٕ۔ یاد گوٚژھ تھاوُن، مُسلمان گژھِ نہٕ توٚتَس تام غٲلب کِہیٖنۍ تہِ، یوٚتَس تام نہٕ بٲطلس خلاف، بٲطلس مُقابلس منٛز تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ ہر اعتبار آسہِ نہٕ کینٛہہ، حربہٕ اعتبار۔ اگر بٲطلن حرب کرِ، یہاں سے حق والے صبر کی انتہا کرے گا۔ کیا کہے گا؟ کیا کہے گا؟ تو ظلم کرے گا، ہم ظلم کریں گے۔ تو جفا کرے گا، تو جفا کرے گا، ہم جفا کریں گے۔ ہم آدمی ہیں تمہاری جیسے، جو تو کرے گا وہ ہم کریں گے، جو تو کرے گا وہ ہم کریں گے۔ بہرحال، کیٛاہ ووٚننس؟ ادھر آ ستمگر، ادھر آ ستمگر، تو تیر آزما، ہم جگر آزمائیں۔ صابروا، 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 صبر کرو۔ کتنا؟ بٲطِل تہِ گوٚژھ ہٲرِتھ گژھُن۔ ہو، یِمن نہ چھِ کانٛہہ پوشن باتھا کِہیٖنۍ تہِ۔ پوشن باتھا چھِنہٕ کِہیٖنۍ تہِ۔ صحابہ نے کر کے دکھایا۔ صحابہ، بٲطِل وٕچھِو تُہۍ، ابو جہل بدبخت، وہ کتنا صبر کرتا ہے، وہ کتنا اپنے باطل نظریے پہ ڈٹا ہوا ہے۔ یِژھ گرِ تٔمِس گردن آیہِ ژٹنہٕ، تَمہِ ساتہٕ اوس تٔمِس شاہ کھسان تہٕ وسان۔ دوٚپنکھ صحابہ کرامن، دوٚپنکھ، مےٚ ژٔٹۍزیو گردن تھوڑا بۄن پہم۔ کیٛاہ ژٔٹۍزیو؟ بۄن پہم ژٔٹۍزیو گردن، تاکہِ ییٚلہِ میٛٲنۍ کلہِر یتھ نیزس پٮ۪ٹھ تُلنہٕ یی تھوٚد، بہٕ گوٚژھُس ساروی کھۄتہٕ تھوٚد باسُن۔ باطل پر ہے، اس کے باوجود اتنا ڈٹا ہوا ہے اپنے آپ۔ ہم نے کیا کیا؟ اَسہِ نے کوٚنٛڈ تہِ ژوٚمُت چھُنہٕ کِہیٖنۍ۔ صبر کہتے ہو، صبر کس کو کہتے ہیں؟ ذرا شرم آنی چاہیے۔ ربن فرمو، صابروا، یا ایھا الذین آمنوا اصبروا، اے ایمان والو، صبر کٔرِو۔ بیٚیہِ کیٛاہ کٔرِو صبر؟ ڈٔٹِتھ روٗزِو صبرس پٮ۪ٹھ، یُتھ نہٕ کُنہِ ساتہٕ کیٛاہ تھوڑا سا یی حالات تہٕ پتہٕ کیٛاہ کٔرِو؟ أتھۍ سۭتۍ کٔرِو ایگزٹ؟ نہ، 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 ایگزٹ نہیں کرنا ہے، ڈٹے رہنا ہے۔ ایک بار قرآن فرمو، یُس مےٚ وۄنۍ عرض کوٚر، ربن فرمو، ونقص من الاموال والانفس والثمرات۔ پھل، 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 بیٚیہِ گٔے ثمرات، یعنی کہ فٲیدٕ۔ بعض دفعہ تُہنٛز محنت باسہِ یتھ چھُنہٕ کانٛہہ نتیٖجہ کِہیٖنۍ تہِ۔ یِتھ کٔنۍ وننہٕ چھُ یِوان، ہے، پتہٕ کیٛاہ آو نہٕ تۄہہِ حٲصِل؟ کِہیٖنۍ آو نہٕ حٲصِل، تَمہِ سۭتۍ کیٛاہ گوٚو وۄنۍ؟ مولویو کوٚر کیٛاہ؟ پھلٲنۍ کیٛاہ کوٚر؟ نہ، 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 یاد گوٚژھ تھاوُن، نتیجہ ہمارے ہاتھ میں نہیں ہے۔ صحابہ کے ہاتھ میں نتیجہ تھا؟ غزوہ بدر میں نتیجہ کمپلیٹلی نکل گیا؟ نہیں۔ 10 سال کے بعد نتیجہ نکلا، فتح مکہ ہو گیا۔ 10 سال کے بعد قرآن نے فرمایا، هو الذی ارسل رسولہ، یہ دین میں غالب کر دوں گا۔ کیا انہی 10 میں؟ نہیں، غالب ہوا حضرت عمر کے زمانے میں، 30 سال کے بعد غالب ہو گیا۔ یہِ چھُنہٕ کالکی پٲر کینٛہہ۔ کالہٕ آیہِ تھپیڑ تہٕ بس دوٚپُن، ہے، مےٚ تھپیڑ بس یتھ دیٖنہٕ خٲطرٕ، نٮ۪مازِ خٲطرٕ، مسجد خٲطرٕ چھُس بہٕ زیُٹھ، تتہِ چھُس بہٕ یِہوٚے تھوڑا سا اتہِ کھڑٕ پینچل کران تہٕ وۄنۍ دوٚپُن پھلٲنۍ، ہے، یہِ چھُ پھلٲنۍ چیٖز کران تہٕ اس لیے بہٕ مانہٕ أمۍ سُنٛد کینٛہہ، مےٚ ژھٕنۍ مسجد وۄنۍ ترٛٲیِتھ۔ صابروا، صبر کرو، ڈٹے رہو، جو باطل آپ کے سامنے نظریں آ جائے گا، اس کو اتنا صبر کر کے دکھاؤ کہ وہ ہار جائے۔ برونٛہہ کُن فرمو، یا ایھا الذین آمنوا اصبروا وصابروا ورابطوا۔ بیٚیہِ کیٛاہ روٗزِو؟ بیٚیہِ کیٛاہ روٗزِو؟ جُڑِتھ روٗزِو۔ اَسہِ چھُنہٕ پانہٕ ؤنۍ کیٛاہ، مٲلِس چھُنہٕ نیٚچوِس سۭتۍ، نیٚچوِس چھُنہٕ مٲلِس سۭتۍ، بریلوی چھُنہٕ دیوبندین سۭتۍ، دیوبند چھُنہٕ بریلوین سۭتۍ، اہل حدیث چھُنہٕ جماعت اسلامی، جماعت اسلامی باقین سۭتۍ۔ کسی کو کسی کے ساتھ کیا ہے؟ گڑھ جوڑی نہیں ہے۔ پیٖنتٮ۪ن پیٖنتٮ۪ن پٮ۪ٹھ لڑاے، کالہٕ أکِس مسلس پٮ۪ٹھ، صُبحس بیٚیِس مسلس پٮ۪ٹھ۔ او بھائی، باطل کے سامنے آپ نہ بریلوی ہے، نہ دیوبندی ہے، نہ کچھ اور ہے، نہ جماعت اسلامی ہے، نہ کچھ اور ہے، بس ایک ہے۔ کیا؟ مسلمان ہے۔ وہ سمجھتا ہے یہ مسلمان، لیکن تو سمجھتا ہی نہیں ہے میں مسلمان ہوں۔ تو اپنے کو کچھ اور ہی کہتا ہے۔ بہرحال، مختصراً کر عرض، اللہ تعالیٰ فرمو، صابروا ورابطوا۔ بیٚیہِ کیٛاہ روٗزِو؟ ژوٗرِم چیٖز فرمو، واتقوا اللہ۔ بیٚیہِ کیٛاہ؟ خۄدایَس کھوٗژِو۔ خۄدایَس کھوٗژِو۔ واتقوا اللہ۔ واتقوا اللہ۔ بیٚیہِ روٗزِو خۄدایَس خوف تھٲیِو پَنُن۔ تقویٰ کَتھ چھِ وَنان؟ حلال فرائض انجام دِنۍ، حرام کامٮ۪ن نِش بچُن، یہ تقویٰ ہے۔ فرائض واجبات انجام دِنۍ اور ممنوعات، یِمن چیٖزن نِش اللہ تعالیٰ منع کوٚر، ان سے رُک جانا۔ یہ کیا ہے؟ یہ ہے تقویٰ۔ یہ کیا ہے؟ تقویٰ۔ واتقوا اللہ لعلکم تفلحون۔ اور ربن فرمو، کامیابی ہُنٛد راز کتھ منٛز چھُ؟ ژورن چیٖزن منٛز۔ نمبر 1، یا ایھا الذین آمنوا اصبروا، صبر کٔرِو۔ بیٚیہِ کیٛاہ؟ تیوٗت صبر کٔرِو کیٛاہ؟ بٲطِل گوٚژھ نہٕ تۄہہِ ہارناوُن کینٛہہ، بلکہِ بٲطِلٕے گوٚژھ ہارُن۔ ترٛیٚیِم چیٖز بیٚیہِ کیٛاہ؟ آپس میں جُٹ بن کر رہو۔ نمبر 4، واتقوا اللہ، اللہ تعالیٰ ہس کھوٗژِو، لعلکم تفلحون، تاکہِ تُہۍ گٔژھِو کامیاب۔ اللہ تبارک و تعالیٰ بنٲوِن اَسہِ تہِ کامیاب۔ آمین۔ رب الکائنات کٔرِن اَسہِ صبرٕچ نعمت عطا۔ آمین۔ صبر علی المعصیت ٲسۍتن، صبر علی البلا ٲسۍتن، صبر علی الاطاعت ٲسۍتن۔ کُنہِ ساتہٕ اگر نیکی کٔرۍ کٔرۍ، رۄب سٕنٛدۍ احکام بجا أنۍ أنۍ، کانٛہہ آو آڑے، رۄبا، رۄبس کُن کٔرۍزیو دُعا، شۄنٛگنہٕ برٛونٛہہ، نمازیو پتہٕ، رۄبا، اگر مےٚ کُنہِ ساتہٕ ژےٚ درمیان پنُن اولاد آسہِ، مول موج ٲسۍتن، خاندارِنۍ ٲسۍتن، پنُن رشتہٕ دار ٲسۍتن، دوست احباب ٲسۍتن، رۄبا، سۄ ایٖمانٕچ طاقت کٔرۍزٮ۪م عطا، بہٕ دِمہٕ تِہنٛز قۄربٲنی، مگر چٲنۍ قۄربٲنی گوٚژھُس نہٕ دیُن کِہیٖنۍ تہِ۔ چٲنۍ قۄربٲنی گوٚژھُس نہٕ دیُن کِہیٖنۍ تہِ۔ نمبر کیٛاہ؟ کیٛاہ وَنٮ۪س؟ دَپنَس، یہ بندہ سارے عالم سے، دو عالم سے خفا میرے لیے تھا، خفا میرے لیے تھا، تاکہِ تا قیامتس منٛز کرِ اللہ تبارک و تعالیٰ یِتھِس بندس، تۄہہِ تہِ مےٚ تہِ، میانہِ بندا، ژٕ اوسکھا پننِس مٲلِس تہِ ناراض کتھ پٮ۪ٹھ؟ میٲنِس پٮ۪ٹھ۔ خاندارِنۍ تہِ ناراض میٲنِس پٮ۪ٹھ، اولادن تہِ ناراض میٲنِس پٮ۪ٹھ، پننٮ۪ن رشتہٕ دارن تہِ ناراض میٲنِس پٮ۪ٹھ، دوست احبابن تہِ ناراض میٲنِس پٮ۪ٹھ۔ وَلہٕ بہٕ آزماوتھ، بہٕ نوازتھ وۄنۍ پانے۔ نمبر 1۔ نمبر 2، اگر کُنہِ ساتہٕ گۄناہ کرنُک خیال آو، یا اللہ، مےٚ کر ایٖمانس، تَلہٕ حظ ؤنِو سٲری، آمین۔ یا اللہ، مےٚ کر ایٖمانس سۄ طاقت عطا، بہٕ گوٚژھُس چٲنۍ رضا پننٮ۪ن خواہشاتِ نفسن برونٛہہ کُن تھاوُن۔ یا اللہ، چٲنۍ رضا گٔژھٕم برونٛہہ کنہِ آسٕنۍ، آمین۔ پنٕنۍ خواہشات دِ مےٚ دباونُک توفیق۔ آمین۔ یا اللہ، اتھ نیکی پٮ۪ٹھ، حقس پٮ۪ٹھ پکنس منٛز اگر کُنہِ ساتہٕ تکالیف یِن، گۄڈٕنیتھ چھِ أسۍ دعا کران، یا اللہ، تکالیفو نِش رچھُم، یا اللہ، تکالیفو نِش رچھ اَسہِ سارنٕے، پوٗرٕ اُمتِ مسلمہ پننیو آزمٲیشو نِش رچھ۔ وۄنۍ اگر کُنہِ ساتہٕ آزمٲیش یی، یا اللہ، تتھ آزمٲیشہِ منٛز تھٲیزِ اَسہِ سارنٕے ثابت قدم۔ آمین۔ بس، سُرخ رو گژھِ گژھٕنۍ، سُرخ رو گژھِ گژھٕنۍ۔ آمین۔ یوم تبیض وجوہ و تسود وجوہ، ییٚمہِ دۄہ روے گژھن پُر نوٗر، ییٚمہِ دۄہ روے گژھن سیاہ۔ رۄبا، اَسہِ تھٲیزِ تِمن لُکن سۭتۍ یِمن نامۂ اعمال دٔچھنِس اتھس کٮ۪تھ تہٕ بیٚیہِ روے آسنکھ پُر نوٗر، مبشر آسنکھ، مبشر آسنکھ روے۔ یا اللہ، تِمنٕے سۭتۍ تھٲیزِ اَسہِ تہِ۔ یا اللہ، حقٕچ کتھ دِ بوزنُک تہِ، تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔